اگر دُنیاہٕے یوت کوٚروٕ نا کوٗشِش یِہِنٛدِ خٲطرٕ رُت بناونٕچ، ٲخرت گوٚو یِہُنٛد مشرف۔ یاد تھٲیزِ، یِمے اولاد، یِمے نوجوان کرنے پگاہ دعویٰ۔ کتہِ؟ محشر کِس مٲدانس منٛز۔ کیازِ گژھِ نوجوان خلاف؟ بٕتھِ پھِر کیازِ گژھِ نوجوان؟ تِکیازِ أزِکۍ مٲلۍ، أسۍ چھِ وٕچھان، أسۍ چھِ وٕچھان، أزکیو مالیو آسہِ صرف دُنیا خٲطرٕ سعی تہٕ کوٗشِش تہٕ تقدو کٔرمٕژ أمِس نوجوانس رُت دُنیا بناونہٕ خٲطرٕ، مگر أمۍ آسہِ نہٕ أمۍ سُنٛد رۄخ تہٕ أمۍ سُنٛد زوٚن پھِرمُت عباداتن کُن، أمۍ آسہِ نہٕ دیٖنِ اسلامس کُن أمۍ سُنٛد زوٚن پھِرمُت کینٛہہ۔ تہٕ کتہِ گژھِ یہِ نوجوان تہٕ کتہِ گژھِ یہِ مول موج کامیاب؟ ہرگز نہٕ، واللہ، ہرگز نہٕ۔ مسلمانو، پننِس اولادس سۭتۍ چھِ غٲر مسلم بوے، سِکھ بوے، بٹہٕ بوے تہِ بناوان رُت دُنیا۔ ژٕ تہِ چھِ رُت بناوان دُنیا، باقٕے نہٕ کِہیٖنۍ فِکرا۔ اَدٕ تیٚلہِ کیٛاہ فرق روٗز تِمن تہٕ اَسہِ؟ ہُہ ٲسۍ مسلمان ٲسۍ، اَسہِ اوس أمِس رُت دُنیا بناونس سۭتۍ سۭتۍ رُت دیٖن تہِ بناوُن۔ دیٖنس اندر تہِ گوٚژھ آسُن سون نوجوان اعلیٰ صفاتن ہُنٛد مالک۔ یہِ گژھِ نہٕ بانگ بوٗزِتھ کنن تھوٚپ تھاون وول آسُن، یہِ گژھِ نہٕ بانگ بوٗزِتھ زورٕ ریکارڈ بوزن وول آسُن، یہِ گژھِ نہٕ موبایل چلاون وول آسُن تمہِ ساتہٕ۔ نہ، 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 أمۍ سُنٛد خیال گژھِ آسُن، نہ، مےٚ چھُ مسجد کُن یُن، مےٚ چھُ عباداتن کُن یُن۔ یہِ گژھِ کوچِنگ سینٹرس منٛز آسُن، مگر یہِ گژھِ تتہِ تہِ آیڈیل تہٕ نموٗنہٕ بنُن باقین ہٕنٛدِ خٲطرٕ۔ یہِ گژھِ آسُن وقتس پٮ۪ٹھ نمازِ گُزار۔ مگر مےٚ کٔرۍزیو معاف، کوچِنگ سینٹر، سکوٗل، کالیج، واریاہ زیادٕ قومٕکۍ معمار، حالانکہ تِم چھِ بٮ۪مار، واللہ العظیم۔ تِم چھِنہٕ ٹیٖچر، تِم چھِ ٹینچر، یِم زن بے حیٲیی تہٕ بے شرمی چھِ ہیٚچھناوان أزکٮ۪ن نوجوان مسلمان لڑکن تہِ تہٕ کورٮ۪ن تہِ۔ ڈرامہ، فلمہٕ، سیٖریل، فلٲنۍ جایہِ گوٚو ہُہ تہٕ فِستٲنۍ جایہِ گوٚو یہِ، بچن ہیٚچھناوان یہِ۔ سٹیجس پٮ۪ٹھ کھالان تہٕ لاگان چھِکھ تِم زیبہِ تن تِم پلو، یِم زن بے حیٲیی تہٕ بے شرمی چھِ پھٔہلاوان، گٮ۪وناوان۔ ریکارڈ تہٕ ڈسکو، ایٚگزرسایز ہٕنٛدِس ناوس پٮ۪ٹھ چھِ ڈسکو ہیٚچھناوان۔ یہِ قوم، یہِ معمار۔